अस्सलाम वालेकुम टाटा बच्चो, बुजुर्गों, उस्ताद राजा ताहिर, टीचर गवर्नमेंट यूपीएस वलरामा जून मावर, ये जमात चूरम यानी चूरम जमात हन शुद छु तो ये चूरम जमात हन किताब तो मजमून छु कोशुर कोशुर किताब चेस पारी तो मौजू छ आज नो मौजू पारुन ते जानावार वुछति छ पोएम अख अख पोएट्री अख छ نظم اکھ اتھ پیٹھ آمت لیکھنے تو بہت شکل من آمت لیکھنے تو یہ یہ لچھم شیخ رضی امی اس پوائٹ امی شاعر امی لچھم شیخ رضی تو اس یہ بہت پہ پوئم نظم آج پڑھنے ات ون جانوار وچھت ات امک عنوان امک موضوع جانوار وچھت جانوار گئی برڈس جان وڑ ون جانور تمہن ونان برڈس انگلش پہ ونان اردو پہ ونان پرندے تو ہم گئی جانوار ونان پہ جانوار وچھت یہ اخ بچہ یہ جانوار وچھت جانور وچھت وڑ ون جانور وچھت اخ بٲتھ لیکھان تو وچھو اس ات من کیا ات من کی لفظ ات من کی لفظ ات من اخ وڈو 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 گو فلائی یعنی کہ اڑنا عالم عالم گو پور دنیا ورلڈ یونیورس ہچر ہسر تو پہ لسن ژپور گو آل اراؤنڈ اچھا بچھت گو یعنی کہ زن یمن بچہ اچھی لجم پھاقے آسن تو یم چھ ات من کی لفظ تو لسن گو کشر پہ یت ونان لس لس تو بس مطلب لسن گو زندہ روزن لیو لانگ زندہ رہو سلامت روزن ات ونان لسن لسن ونان تر تو ژپور گو اور پریت طرف آل اراؤنڈ بچھت گو پھاقے اچھا وچھو اس یہ پڑھو اس یہ نظم نظم نظمہ ہند عنوان اچھا امی موضوع جانوار وچھت عنوان نظم یت کن پھیرہا بتہ اور یور اکھ وڑو کرہا ژپور پھیرہا بتہ اور یور اکھ وڑو کرہا ژپور نک پہن چھس چھم نہ زور وہائے مت پخ آسہن یہ اس تھو یاد یہ بچہ اخ یل جانوار وچھان وڑان یہ لکھان یہ پوئم امس دلس من خیال یہ ونان پھیرہا بت اور یور ہے بت پھیرہ اور بت وڑاو جانوار ہند پہ اخ وڑو کرہا ژپور وڑو بت وڑاو آسمان پہ ژپور ہور آسمانس پہ ژور پورن پہ وڑا بہ نک پہ مگر کیا کر بہ نک پہن چھس بہ مے مگر ام زور چھ مے کی وڑنک زور چھ مے کی وائے مے تہ پخ آسان یہ بچہ ونان ہائے کاش مے تہ آسان یم پخ کاش مے تہ آسان یم پخ کاش آئی وُڈ ہیو ہیونگ دیز وِنگز مے تہ آسان یم پخ بہ تہ وڑاو بہ تہ وڑا بٹ آئی ایم سمال آئی ایم لٹل کیڈ میں ایک چھوٹا بچہ ہوں میں کیسے کر سکتا ہوں مے چھنہ زور آئی ہیو نو پاور آئی ہیو نو اینرجی ٹو فلائی تو اڑنے کے لیے میرے پاس وہ اینرجی نہیں ہے میرے پاس وہ پاور نہیں ہے کہ میں اڑ جاتا توے ونان پھیرہا بتہ اور یور اکھ وڑو کر ہا ژپور نک پان چھس چھم نہ زور وائے مے تہ پخ آسہن پتہ چھ برونہہ کن ونان یہ بچہ یہ ونان یوت بوڑ عالم مگر یوت بوڑ عالم مگر چھم نہ وچھمت کیا حسر چھم نہ وچھمت کیا حسر یوت بوڑ عالم مگر چھم نہ وچھمت کیا حسر چھم نہ کن واتان نظر وہائے مے تہ پخ آسہن دپان یوت بوڑ چھ یہ عالم یہ دنیا یونیورس چھ یوتاہ بوڑ مے چھنہ مگر وچھمت کیا فٲیدٕ چھ کیا حسرا چھ مے چھنہ وچھمتے چھم نہ کن واتان نظر مے چھنہ مگر نظری واتان کن انسان سن نظر کوتاہ واتہ ہوتھ پہاڑس تام واتان بس مگر یوت دنیا ما ہیٚکہِ اکے نظری وچھتھ وائے مے تہ پخ آسان یہ بچہ ونان کاش مے تہ آسان پخ بہٕ وڑاو بہٕ وچھ ہا سورُے دنیا
چوم دوهس بس کیون تو چون چوم دوهس بس کیون تو چون چوم دوهس بس کیون تو چون بی خبر راتش شنگون چوم دوهس بس کیون تو چون بی خبر راتش شنگون یی گوا اخر لسون وای مت پخ آسان دپن چی بچ یش ونا کیا چھ دوہ چھ مے صرف کھیون تو چون یہ کھین چین کم چھ مے آسان کھیون چائے چون بت کھیون چائے چون بت کھیون باقی چیز تریش چی بے خبر رات پات واتان بہ رات چیر بس شنگان چھس بے خبر پہ ترم نندرا نشا پت پتہ بہ کت چھس یہ گوا اخر لسن دپ یہ بچس وجہ کیا یہ گوا پت زند روزن گوا یہ گوا زند روزن یہ گوا لسن بسن واہ مے تہ پک آسان کاش مے تہ آسان پک بہ تر ہا دنیا بہ کرا یا دنیا ژپور سر کچھ رٹھن آفتاب کچھ رٹھن آفتاب تارکن کر ہا حساب بچ چھم لول خواب واہ مے تہ پک آسان دپان یہ بچہ ونا کوش رٹھن آفتاب کوش گے کھن یت ونان کھن من کمہ من کم بہ دپان بہ رٹھان نال مت کرا بہ کوش رٹھان کھن من رٹ بہ رٹھان آفتاب رٹھان بہ کھن من اگر مے پٹھ پک آسان بہ وڑاو وات ہاو آفتابس نش رٹھان کھن من پن یہ آفتاب تارکن کرا حساب پت کھسا بہ ہور وڑا وڑا آسمانس پہ تت گنزرا بہ ام تارک ام کچھ کتیہ بچ ہت چھم لول خواب دپان مے ہسا مین خواب بہ ہسا چھس ام خواب وچھا مگر ام چھ بچھت بچھت مطلب گے ام چھ پھاکے ام خواب چھ پھاکے امو منز گو نہ مگر پور کہیں سوئی گو خواب بچھت آسن گو پھاکے آسن مطلب گو ونہ ہسا گئی نہ مے ام خواب ام ڈریمز یم اس ام گئی نہ ونہ پھول پھیل کینہہ ام گم چھن گئی سم پور کینہہ ام چھ ونہ بچھتی واہ مے تہ پکھ آسان کاش مے تہ آسان یم پکھ یم جانور وڑوین جانور گانٹ ژر کاو کوتر باقی یم خوشوین جانور وڑوین جانور کاش پچھن اے مے تہ آسان اہند پٲٹھۍ پکھ بہ تہ وڑائے باز یا چھ آسان تہٕ یم آسمانس منز وڑان چھ مے تہ آسان پکھ بہ تہ وڑاو آسمانس پیٹھ بہ دِما دنیا ژنڈ کٔڑتھ بہ دِما یتھ پورِ عالمس چکر کٔرتھ بہ وٕچھان یہ پور دنیا تہٕ یہ اوس یہ نظم یہ اوس یہ پیم یُس یِم شٲعر یِم چھُ لیوٚکھمُت شیخ رٲزِن چوٗنٛکہِ شٲعر سُنٛد یُس یہِ کلام چھُ آسان یُس یہِ پویٹری چھِ آسان یُس یہِ پویِم چھِ آسان یہِ چھِ آسان ملٹی ڈایریکشن اَتھ چھِ واریاہ وسیع مطلب آسان اَتھ یَپٲرۍ اِنسان مطلب کَڑِ تَپٲرۍ ہٮ۪کوس کٔڑِتھ تہٕ یہِ چھُ بَڑٕ فرٛوٗٹفُل آسان بَڑٕ اِفٮ۪کٹِو آسان بَڑٕ یعنی ملٹی ڈایریکشنَل اَمِکۍ میٖنِنٛگٕس چھِ آسان مطلب چھِ آسان تہٕ بَڑٕ ویری مَچ ڈیٖپ واریاہ سٔنۍ مطلب چھِ آسان یِہِنٛدٮ۪ن یِمَن شعرَن منٛز تہٕ یِمَن چھِ بَڑٕ واریاہ گہرٲیی آسان یِمَن شعرَن منٛز تہٕ بیٚیہِ یِمَن یَپٲرۍ مطلب کَڑو تَپٲرۍ چھِ نیران تہٕ شٲعرَس تہِ چھِ آسان واریاہَن چیٖزَن پٮ۪ٹھ تَمہِ ساتَن نظر واریاہَن معاملاتَن پٮ۪ٹھ تَمہِ ساتہٕ نظر ییٚمہِ ساتہٕ یہِ شعر لیکھان چھُ تہٕ تَوَے چھُ یہِ بَڑٕ یہِ ہَسا یہِ بَڑٕ زَبردست طٔریٖقَس منٛز چھُ بَڑٕ یہِ نظم چھِ آسان بَڑٕ یہِ چھَنہٕ لایٹلی آسان نی کینٛہہ یہِ پویِم چھِنہٕ آسان بَڑٕ آسٲنی سان نی کینٛہہ بٲتھا ہیوٗ چھُ پَران اِنسان تہٕ بَس نہ اَتھ چھِ بَڑٕ واریاہ گہرا مطلب آسان یہِ چھُ آسان بَڑٕ سَمجھُن تہٕ یِتھ کٔنۍ یہِ وہ جاناوار وٕچھِتھ یُس اَسہِ مَزٕ پٔر اگر اَتھ اِنسان واریاہ تشریح کَرِ واریاہ ایٚکٕسپٕلین کَرِ تہٕ اَتھ چھُنہٕ کُنہِ مۄکلنٕچ تیٚلہِ گُنجٲیِش چھِ حالانٛکہِ نظرَن منٛز چھِ اَسہِ باسان معموٗلی یِم شعر زٕ ژور ہیٚکۍ مگر یہِ اگر اَتھ پٮ۪ٹھ أسۍ ڈِسکَس کَرو اگر اَتھ پٮ۪ٹھ أسۍ یہِ ہَسا یہِ بولو اگر اَتھ پٮ۪ٹھ أسۍ غور خوض کَرو اگر اَتھ پٮ۪ٹھ أسۍ یہِ ہَسا یہِ سونٛچو وِچار کَرو تیٚلہِ چھِ واریاہ خزان واریاہ علمٕکۍ سَمنٛدَر چھِ یِمَن شعرَن منٛز چھِپِتھ بہرحال یہِ اوس شیخ رٲزِن اوس یہِ پویِم لیچھمٕژ یُس اَسہِ آز مُکمل کٔر تہٕ اِنشاء اللہ پَتھ اَتھ چھِ پَتہٕ پَتہٕ کَنۍ مَشق دِتھ مَشقہِ منٛز چھُ گۄڈنٮ۪تھ لفظ تہٕ معنی تہٕ یہِ أنِو تُہۍ پَگاہ اَکھ أنِو تُہۍ پَگاہ یہِ اَکھ تھٲیِو تُہۍ یہِ پَنٕنۍ یُس کٲشِر سوال کاپی پٮ۪ٹھ لیکھِو یہِ یُس یہِ نظم چھِ جاناوار وٕچھِتھ یہِ لیکھِو تُہۍ سٲرٕے صاف صاف خۄش خط لیکھِو یہِ پنٛنہِ اَسہِ کٲشِر سوال کاپی منٛز ییٚتہِ پٮ۪ٹھ کٔرِو شروٗع ییٚتہِ پٮ۪ٹھ لیکھِو یہِ برابر چھِ لیکھُن ییٚتہِ پٮ۪ٹھ یوٚت پٮ۪ٹھ تعلق اَتہِ یوٚت تانۍ چھُ لیکھُن یہِ بیٚیہِ چھِ پَتہٕ لیکھٕنۍ اَتھ منٛز
یہِ لفظ تہٕ معنی، لفظ تہٕ معنی، یورکَن چھِ تیُتھ لفظ یورکَن چھِ تہِ معنی. یِتھ کٔنۍ چھُ عالم گوٚو دُنیا، لَسُن گوٚو زِندٕ روزُن، سلامت روزُن، ژۄپور گوٚو پرٛٮ۪تھ طرفہٕ، یعنی کہِ ژورَن اَندَن، ژورَن اَندَن گوٚو ژۄپور گوٚو سوسایٹی، سوسایٹی چار طرفو سۭتۍ چو طرفہ. تہٕ وُڈو، وُڈو گوٚو وُڈُن، پرواز کَرُن، وُف تُلٕنۍ، وُڈُن. تہٕ یہِ أنِو، یِم تہِ چھِ لیکھٕنۍ تۄہہِ کَتھ پٮ۪ٹھ، پَنٕنہِ سوال کاپی پٮ۪ٹھ لیکھِو تُہۍ، اَکہِ سایڈٕ لیکھِو لفظ، بیٚکہِ سایڈٕ لیکھِو معنی. گۄڈٕ لیکھِو تُہۍ یہِ پویِم، یہِ نظم تَتھ منٛز، یِم شعر لیکھِو تُہۍ تَتھ پٮ۪ٹھ برابر ییٚتہِ پٮ۪ٹھ، یہِ سٲری ہَنا یوٚتانٮ۪تھ، پَتہٕ لیکھِو یہِ اِنشاء اللہ پَگاہ کَرو پَتہٕ أسۍ اَتھ بیٚکِس کَلاسَس منٛز کَرو أسۍ ییٚمِکۍ یِم سوال لیکھوکھ. تہٕ توٚتانۍ دِیِو مےٚ اِجازت، تہٕ اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.